اَسَلامُ علیکُم میانہِ طرفہٕ چھُ سارنٕے ماے بٲر اَسَلام. بہٕ چھُس کران سارنٕے مطلب ماجن بیٚنٮ۪ن گُزٲرِش واتنٲیِو یہِ ویٖڈیو برونٛہہ کُن، تِکیازِ یہِ گژھِ سایمَس نِش یہِ ویٖڈیو واتُن ییٚمِس سایمَن میون یار بٕلاک چھُ کوٚرمُت. أمِس ہسا دِژے گرِکیو قرض ورٕض کٔرِتھ کہِ یہِ وین کھنٛڈ أنِتھ. أمۍ ہسا لیوٚکھ اَتھ پٔتۍ کِنۍ تہِ یوٗتاہ ہسا چھُ أمِس سایمَن محبت، تِکیازِ یہِ گژھِ زیادٕ سے زیادٕ کٔرِو یہِ شِیر، گژھِ تٔمِس سایمَس نِش واتُن.